آس امرِ خدا آن یا۔ ندا آس یا رسول خدا چھُ سلام دپان یا رسول۔ حکمِ عالی باز۔ کنارس أنِو دوستدار آمٕتۍ۔ مولا سٕنٛدۍ دوستدار پنُن گرٕ ترٛٲوِتھ دوٗرِ پٮ۪ٹھٕ۔ کیٛاہ ندا اکھ یِمے ترٛاوان پنُن پنُن بہانہٕ یلہٕ۔ مولا سٕنٛدۍ دوست ہٮ۪ن پتہٕ زبان سٲری۔ ندا آس یا رسول اللہ، حکمِ عالی باو، خلقس ہاو علی۔ چھِ لیکھان ادٕ کرِ فٲصلہٕ زبان فرمان غدیرِ خدا۔ خير البرايا خير۔ بر شان مولای کائنات امیر المومنین علیہ الصلوۃ والسلام، بآواز بلند صلوات۔ میٲنۍ جوٲنی فدا، چشمہٕ میانہِ فدا، میون گرٕ بار فدا۔ کِتھ پٲٹھۍ آسہِ رسول اللہ صلی اللہ علیہ وسلمو، یعنی اکھ بوٚڑ پالان اکھ بنوو، أتھۍ پٮ۪ٹھ کھولُن پنُن جانشین امیر المومنین علی ابن ابی طالب علیہ السلام۔ لوٗکن کیٛاہ کٔرٕن فرمٲیش جسارت، بہٕ ہٮ۪کہٕ نہٕ کلام کٔرِتھ۔ کیٛاہ کرٕ؟ ییٚتٮ۪ن چھِ علماء تشریف فرما، یہِ چھِ میٲنۍ بے ادبی۔ حدیث ثقلین، انی تارک فیکم ثقلین، کتاب اللہ و عترتی اہل بیتی، ما ان تمسکتم بہما لن تضلوا بعدی ولن یفترقا حتی یردا علی الحوض۔ یعنی أتھۍ پٮ۪ٹھ کھولُن پنُن جانشین امیر المومنین علی ابن ابی طالب علیہ السلام۔ لوٗکن کیٛاہ کٔرٕن فرمٲیش؟ کیٛاہ چھُ بوزنہٕ یِوان؟ کیٛاہ چھُ یِوان نظرِ؟ زٕ بدن تہٕ صلوات پٔرِو نا۔ بہٕ درٛاس ییٚمہِ دُنیا منٛز، کُلُّ نفسٍ ذائقۃ الموت۔ پرٛٮ۪تھ أکِس ذی حیاتس موتُک لذت وُچھُن۔ اما بہٕ چھُس پانس پتہٕ تۄہہِ برٛونٛہہ کنہِ، مُسلمانن برٛونٛہہ کنہِ زٕ گران قدر، زٕ گوٚبۍ چیٖز ترٛاوان۔ اکھ عترت یعنی اہل بیت طاہرین علیہ السلام، بیٚیہِ کلام اللہ، خداے سٕنٛز سوٗزمٕژ کتاب، یۄس زن أمۍ سٕے جنابس پٮ۪ٹھ سپٕنہِ نٲزِل۔ یِم دۄنوَے چیٖز آسن پگاہ در حوض کوثر مےٚ نِش۔ یِم چھُو مےٚ پتہٕ امانت، یِمن کٔرۍزیو عزت تہٕ احترام۔ اللهم مےٚ چھَنہٕ خبر کِتھ پٲٹھۍ آسہِ۔ پَنُن موضوع۔ سبق ژیر گژھِ۔ کِتھ پٲٹھۍ آسہِ رسول خدا صلی اللہ علیہ وآلہ وسلمو فرمٲیش کٔرمٕژ۔ مگر تُہۍ چھِو حقیٖقی دوستدار۔ امام حسین علیہ الصلوۃ والسلام چھِ آمٕتۍ مجلس منٛز پنٕنۍ گرٕ ترٛٲوِتھ دوٗرِ پٮ۪ٹھ۔ انشاءاللہ أسۍ نیرو با اُمید ییٚمہِ مجلس منٛز۔ دوٚپنا خلقو یہِ مشکل کشا چھُنا دوستدارو، بہٕ حض وٕچھٕ تُہۍ کیُتھ لون بٔرِو۔ وٲے زن علی۔ یہِ چھُنا محبن ہُنٛد غمخوار ملکو۔ حاجت مند چھِنا واریاہ آمٕتۍ، مُشکِل وٲلۍ آمٕتۍ واریاہ، روزدار۔ بٮ۪مار چھِ جایہِ جایہِ، وٕنی کوٚر مےٚ دوستن التماس، أمِس چھُ بٮ۪مار۔ خدایا، بہٕ باسہِ بٮ۪مارِ کربلا۔ کُنہِ مومنین مریضن بٮ۪مارن أمِس بٮ۪مارس سان کر شفایہِ کامل عطا۔ خدایہِ شفیع چھِ کورِ مول امام حسین۔ کر کورِ مٲلِس کر کورِ بجات آباد۔ حاجت مند چھا کانٛہہ؟ یَس نا گرِ مُشکِل، یَس نا گرِ بٮ۪مار، پنُن مُشکِل مدِ نظر تھٲوِتھ دِژ عالم مُشکِل کُشاس۔ ییٚلہِ تہِ رسول خدا صلی اللہ علیہ وسلمس مُشکِل یِوان، تَمہِ ساتہٕ اوس ژھانڈان امیر المومنین علی بن ابی طالب علیہ الصلوۃ والسلام۔ اَسہِ تہِ یہِ پکان، آز تہِ پکان یِوان تہِ۔ کیُتھ عالم دِیِو کس کس مُشکِل۔ کتھ دورس کیٛاہ عالم چھُ خدایس سۭتۍ۔ زٲنۍ زن علی مےٚ پتہٕ امام۔ بہٕ وَنہٕ بیٚیہِ، مگر یہِ چھِ امانت یِوان۔ وۄنۍ زن علی مےٚ پتہٕ امام۔ زن چھُ تتھ مقامس منٛز، تتھ مقامس غدیٖر خُم کِس مقامس پٮ۪ٹھ۔ زن چھُ تتھ جایہِ، کٔرِو حض زیارت۔ یہِ چھُ۔ کرو۔ دِیِو پتھر سٲری۔ اے، وَن حظ اَکہِ پھِرِ۔ مولہِ گوٚو۔ شیرِ خۄدایَس رزنٲوۍ ترٛاو۔ زٲنۍ زٮ۪ن تُلی مےٚ پتہٕ اِمام۔ انشاءاللہ چھُ پرٛٮ۪تھ چشم مدار۔ کٲشُر احترام کٔرِو۔ بعداً رسول خدا صلی اللہ علیہ وسلم کیُتھ احترام آو کرنہٕ یِمن دۄن چیٖزن۔ اَکہِ لَٹہِ ؤنِو نا سٲری بیٚیہِ۔ زٲنۍ زٮ۪ن علی مےٚ پتہٕ اِمام۔ خدایہِ شفیع چھی۔ اوترٕ مول امام حسین علیہ السلام۔ یُس ڈۄکیو، یُس مرگن ٹُکرو، ییٚمِس بٲے کمر پھٕٹۍ، ییٚمِس نہٕ چشمن گاش روٗد۔ خدایا شفیع چھی، پوٚتُر مول امام حسین۔ تتھ پوٚتُر مٲلِس تھاو پوٚتُر سایہِ بہار۔ زٲنۍ زٮ۪ن علی مےٚ پتہٕ اِمام۔ صبر کٔرِو، ییٚمِس مولا گُلستان، ییٚمِس مولا حسین نظر ترٛاوِ نہٕ حظ، تٔمِس حظ چھَنہٕ میٛانہِ بدلٕچ ضروٗرت۔ تیٚلہِ کتہِ مددگار چھُ شیرِ خۄداے سٕنٛدۍ؟ تیٚلہِ کتہِ مددگار چھُ أکِس منٛز شیرِ خۄداے سٕنٛدۍ؟ تۄہہِ وُچھ تس کُس مُشکِل، کُس مُشکِل وَنان۔ عالم دِیہِ شیرِ خۄدایَس، زٲنۍ زٮ۪ن علی مےٚ پتہٕ۔ ہاتھ امام حسینن بیٹس۔ ییٚلہِ پرٛٮ۪تھ جوانن لر ترٛوو حسینس، تنہا روٗز مظلومِ کربلا، چشمن نہٕ گاش، کمر پھُٹمُت، سُہ رٹہِ تھر حسینس۔ علی اکبر علیہ السلام والسلام پیومُت اَکہِ طرف۔ یِم دِن تسلی امام حسینس۔ یس اولاد آسہِ کۄچھمُت، سُہ زانہِ اولاد سُنٛد قدر۔ علی اکبر علیہ السلام پیومُت اَکہِ طرفہٕ۔ مگر تۄہہِ چھو حض خبر، وسلم یی نا پہن کتھ۔ علی اکبر علیہ السلام پیومُت اَکہِ طرفہٕ۔ مگر مظلومِ کربلا امام حسین، غریبِ کربلا گژھان بیٚیہِ طرفہٕ۔ وۄنۍ کُس رٹہِ حسینس تھر؟ پتہٕ دیُت آلو زینبن۔ گژھا ژےٚ ما پوٚتُر وادیو ترجیح۔ گژھا پتہٕ پوٚتُر نیرے۔ اتھ مسافری لگے میانہِ۔ آے، آے، کعبہ جناب زینب سلام اللہ علیہا۔ آے، اتھ مسافری لگے بیٚنہِ۔ علی اکبر نیران۔ ژےٚ حضرت عباسن لر ترٛوو۔ پتہٕ مانیو تیٚلہِ امام حسین ووت نا علی اکبر شانس پٮ۪ٹھ۔ کۄچھِ منٛز ووٚتھنس سر۔ چھوا خبر امام حسین کیٛاہ ودان؟ کیٛاہ ودان؟ میون گرٕ بار فدا۔ صبر کر حظ۔ صبر کر حظ۔ جان فدا۔ امام حسین قتل نہ کٔرِو سا۔ قۄربان بابا، جان فدا۔ تُہۍ حظ بوٗزِو۔ اے، یہِ چھُ سلسلہٕ۔ اگر دۄہس پٮ۪ٹھ پیٚیہِ نا، تتھ گژھِ سوٗر۔ قۄربان بابا، یہِ چھُ شُر، جان فدا۔ اما ترٛیش دٲدۍ، سُہ جگر۔ صرف روزِ اکھ جوان مُشتاق، تسٕے روٗد جوان۔ امام حسین، یہِ چھُ علی اکبر ونان پننِس بابس۔ چشمن ما کر۔ خبر گژھِ کُنہِ چیٖز۔ چیٖز کرنہٕ سُہ بنہِ۔ امام حسین سلام اللہ علیہ دیُتُن صدا۔ تٔمۍ دیُت صدا۔ بٲے دیُت بیٚنہِ صدا۔ امام حسینن دیُت بیٚنہِ زینبس صدا۔ یُتھ نہ سا کاوٕنۍ۔ یُتھ نہ سا کاوٕنۍ۔ دوٚپنس بیٚنہِ بیٚنہِ۔ علی اکبرن مورنس بیٚنہِ بیٚنہِ۔ علی اکبرن صدا چھُنہٕ پنُن گژھان بیٚنہِ بیٚنہِ۔ بیٚیہِ روزِ کانٛہہ جوان۔ پَلو ژٕ کُس ٲسٕس؟ اَدٕ یا زینبا۔